السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. اللہ تعالیٰ سُنٛد سٮ۪ٹھاہ حمد، ثنا، تعریف، تحمید، یُس سون معبودِ برحق، ییٚمۍ أسۍ پننہِ فضلہٕ احسان سۭتۍ، کرمہٕ سۭتۍ نوٲزمٕتۍ۔ درود و سلام ٲسِن پیغمبر رحمت صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ سٕنٛدۍ ٲخری پیغمبر تہٕ تِہنٛدۍ ٲخری رسول چھِ۔ یہِ درسِ حدیثٕچ مجلس، یہِ چھِ منعقد سپدان آز 29 نومبر 2005، مرکزی جامع اہل حدیث شنکر پورہ، نوگام، سرینگرس اندر، بروزِ بٹوار نمازِ مغرب پتہٕ۔ اللہ تعالیٰ تھٲیِن ییٚمہِ کٮ۪ن بوزن والٮ۪ن تہٕ بوزناون والٮ۪ن بصحت و سلامت، بحفظ و امان۔ پروردگارا، ییٚمِس یُس جٲیز حاجت تس کر روا۔ سانٮ۪ن والدینن، یِمن گُزریمٕتۍ، تِمن کر مغفرت۔ رب ارحمہما کما ربیانی صغیرا۔ یِمن زندٕ چھِ، تِمن تھاو بصحت و سلامت، بحفظ و امان۔ سانٮ۪ن بیمارن کر شفا، گرٕ کٮ۪ن بیمارن گرن منٛز شفا، ہسپتال کٮ۪ن بیمارن ہسپتالس اندر شفا۔ پروردگارا، زارٕ پار چھِ کران، قرضس کر نکھٕ ووٚت، عٲبن کر پردٕ پوشی، گۄناہن کر مغفرت، عافیتس تھاو امیدوار، صحت و عافیت کر عطا، ایمانس کر برکت۔ یِم بے اولاد، تِمن سوز اولاد صالح۔ یِمن اولاد چھِتھ سوٗزمٕتۍ، تِمن تھاو تِہنٛز حوٲلِتھ، تِم بنا اولاد صالح، نیک اولاد، مٲلِس ماجہِ ہٕنٛدۍ فرما بردار، سماجِک نفع بخش۔ آمین یا رب العالمین۔ أسۍ چھِ پنٕنۍ کِتاب بلوغ المرام من ادلۃ الاحکام، حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ سٕنٛز کِتاب، اتھ منٛز کتاب الصلاۃ، باب کوٚر اسہِ پٔتمہِ درسہٕ پٮ۪ٹھ شروع، باب سجود السہو وغیرہ، باب سجدہ سہو تہٕ بیٚیہِ امہِ علاوٕ باقٕے کینٛژن سجدن ہُنٛد، یعنی سجدہ تلاوتُک تذکرٕ۔ سجدہ سہوس متعلق یُس اسہِ پتھ کُنتھ حدیث مبارک پوٚر، تتھ اندر پوٚر اسہِ ٲخرس پٮ۪ٹھ، اذا شک احدکم فی صلاته، کہ رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚلہِ تۄہہِ منٛز کٲنٛسہِ شک گژھِ پننہِ نمازِ منٛز، پتہٕ آسہِ نہٕ تٔمِس پتہ کِہیٖنۍ۔ یہِ پوٚر نہ حض یہِ حدیث کِنہٕ نہ؟ پتہٕ آسہِ نہٕ تٔمِس پتہ کِہیٖنۍ۔ ترٛےٚ پرِ نہ کِنہٕ ژور پرن، شک ترٲیِن أتی اور یقینس پٮ۪ٹھ کٔرِن عمل۔ تفصیلاً آو یہِ حدیث مبارک اور اتھ منٛز چھُ بیٛاکھ اکھ سُہ حدیث، یتھ منٛز چھُ دع ما یریبک الی ما لا یریبک، یتھ منٛز ژےٚ شک آسی سُہ ترٛاو، یتھ منٛز نہٕ شک آسی کِہیٖنۍ سُے رٹھ۔ تمیُک معنی چھُ یتھ اندر موجود۔ اور امہِ پتہٕ چھُ حدیث مبارک بروایت عبداللہ ابن مسعود رضی اللہ تعالی عنہ۔ تِم چھِ فرماوان، صلی رسول اللہ صلی اللہ علیہ وسلم، نماز پرنو رسول اللہ صلی اللہ علیہ وسلم۔ فلما سلم، ییٚلہِ تِمو سلام پھِر، قیل لہ، تِمن آو عرض کرنہٕ، احدث فی الصلاۃ شیء، نمازِ منٛز گٔے حض کانٛہہ تبدیلی؟ قال وما ذاک، فرمویکھ، کیازِ، تُہۍ کیازِ چھِو یہِ پرژھان؟ کمہِ قٕسمٕچ تبدیلی، کۄس تبدیلی؟ قالوا صلیت کذا، عرض آو کرنہٕ، تۄہہِ حض پٔرِو یہِ نماز یِتھ پٲٹھۍ۔ قال فثنی رجلیہ، پیغمبر صٲب صلی اللہ علیہ وسلمو پنٕنۍ دۄنوَے پایہِ مبارک کٔرِکھ برابر، واستقبل القبلۃ، قبلس کُن کوٚرُکھ رویہِ انور، فسجد سجدتین ثم سلم، پتہٕ کٔرِکھ زٕ سجدٕ اور تمہِ پتہٕ پھِرِکھ سلام۔ ثم اقبل علینا بوجہہ فقال، پتہٕ پھِرُکھ رویہِ انور اسہِ کُن اور فرمووُکھ، انہ لو حدث فی الصلاۃ شیء انبأتکم بہ، اگر نمازِ منٛز آسہِ ہا کانٛہہ تبدیلی گٔمٕژ، مےٚ آسہِ ہا مو تۄہہِ یہِ ووٚنمُت۔ ولکن انما انا بشر، البتہ چھِ کتھ یہِ کہِ بہٕ چھُس اکھ انسان، بشر۔ انسی کما تنسون، مےٚ تہِ چھُ مٔشِتھ گژھان یِتھ پٲٹھۍ تۄہہِ چھُو مٔشِتھ گژھان۔ فاذا نسیت فذکرونی، بس ییٚلہِ مےٚ مٔشِتھ گژھِ، مےٚ ٲسۍزیو یاد پاوان۔ واذا شک احدکم فی صلاته، بیٚیہِ ییٚلہِ تۄہہِ منٛز کٲنٛسہِ پننہِ نمازِ منٛز شک گژھِ، فلیتحر الصواب، بس سُہ کٔرِن سُے اختیار یُس تٔمِس زیادٕ درست باسہِ۔ فلیتم علیہ، تٔتھۍ پٮ۪ٹھ کٔرِن پنٕنۍ نماز برابر۔ ثم ليسجد سجدتين، تمہِ پتہٕ کٔرِن زٕ سجدٕ، یعنی سجدٕ سہو۔ یہِ چھُ متفق علیہ حدیث۔ وفي رواية للبخاري، بخاری شریف کِس أکِس روایتس منٛز چھُ، فليتم، نماز کٔرِن پوٗرٕ، ثم يسلم، تمہِ پتہٕ پھِرِن سلام، ثم يسجد، تمہِ پتہٕ کٔرِن سجدٕ۔ ولمسلم، مسلم شریفس اندر چھُ، أن النبي صلى الله عليه وسلم سجد سجدتي السهو بعد السلام والكلام۔ پیغمبر صلی اللہ علیہ وسلم کٔرۍ سجدے سہو زٕ، سلامہِ پتہٕ، کلامہٕ پتہٕ۔ ولأحمد، مسند احمدس منٛز، وأبي داود والنسائي، بیٚیہِ ابو داؤد تہٕ نسائیس منٛز، من حديث عبد الله بن جعفر مرفوعا، عبداللہ بن جعفر رضی اللہ تعالیٰ عنہ سٕنٛز روایت مرفوعا، من شك في صلاته، ییٚمِس نمازِ منٛز شک گوٚو، فليسجد سجدتين بعدما يسلم، سُہ کٔرِن زٕ سجدٕ سلام پھِرنہٕ پتہٕ۔ وصححه ابن خزيمة، ابن خزیمہ دیُت یہِ صحیح قرار۔ یُس یہِ حدیث مبارک چھُ، یُس أسۍ وٕنکیٚنس پرو ییٚتٮ۪نس، اتھ منٛز چھِ تقریباً نمازِ ہٕنٛدِ حوالہٕ سجدٕ سہو کھسنٕکۍ واریاہ، یِم واریاہ صوٗرتہٕ چھِ ذِکر آمژٕ کرنہٕ۔ سجدٕ سہو کھسنٕچہِ واریاہ صوٗرتہٕ چھِ آمژٕ ذِکر کرنہٕ۔ البتہٕ چھُ یہِ تِمو دلٲیِلو اندرٕ، تِمو رِوایتو اندرٕ، یِمن منٛز یہِ ذِکر چھُ کہِ سجدٕ سہو یی کرنہٕ سلامہِ پتہٕ۔ یِم اَسہِ امہِ برونٛٹھ حدیث مبارک پٔرۍ، مثال کے طور پر بخاری شریفُک حدیث یا متفق علیہ حدیث، تتھ منٛز چھُ، وسجد سجدتين قبل أن يسلم ثم سلم۔ زٕ سجدٕ کٔرِکھ سلامہِ برونٛہہ، تمہِ پتہٕ پھِرکھ سلام۔ یِم اَسہِ وٕنیُک تام حدیث مبارک پٔرۍ، یِمن منٛز چھُ آمُت کیٛاہ؟ یِمن منٛز چھُ آمُت نبی کریم صلی اللہ علیہ وسلم، تِمو ہسا کوٚر گۄڈٕ سجدے سہو، تمہِ پتہٕ پھِرکھ سلام۔ وٕنکیٚنس یُس أسۍ حدیث مبارک پرو، یہِ چھِ دلیل کمِچ؟ سجدے سہو یی کرنہٕ سلامہِ پتہٕ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرماوان، صلى رسول الله صلى الله عليه وسلم، پرنٲو نماز رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کوٚر نہٕ یہِ ذِکر کینٛہہ، یہِ کۄس نماز ٲس، یہِ ٲسا ظہر، یہِ ٲسا عصر، یہِ کۄس نماز ٲس۔ فلما سلم، ییٚلہِ سلام پھِرکھ، قيل له، تِمن آو عرض کرنہٕ، أمۍ ووٚن نہٕ کینٛہہ، یہِ کٔمۍ ووٚن۔ ییٚلہِ زن کہِ اَسہِ امہِ برونٛٹھ پٔر أکِس روایتس اندر، کینٛژو یِمو صحابو کٔر کتھ، حالانکہ کینٛژن گوٚو نہٕ طاقت کینٛہہ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ اتھ بارس اندر کتھ کرنس۔ قومس منٛز ٲسۍ ابو بکر صدیق موجود، عمر رضی اللہ تعالیٰ عنہ موجود، کبار صحابہ کرام، مگر تِمو کوٚر نہٕ، فهابا أن يكلماه، تِم ہیٚکۍ نہٕ، تِم بوہڑے نہٕ کتھ کرنس رسول اللہ صلی اللہ علیہ وسلمس اتھ بارس اندر۔ اور یِم نمازِ پتہٕ جلدی نیرن وٲلۍ ٲسۍ، تِم ییٚلہِ درٛاے نٮ۪بر، تِمو کٔر نیٚبرٕ کنۍ کتھ۔ پتہٕ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم درٛاے، ذوالیدین اوس اکھ شخص، ییٚمۍ پیغمبر صٲبس سۭتۍ اتھ بارس منٛز کلام کوٚر۔ ییٚتٮ۪نس یُس یہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ سٕنٛز روایت، یہِ چھِ بیٛاکھ واقعہ۔ یہِ چھُنہٕ ہُہے واقعہ، کیازِ تتھ واقعس اندر چھِ نبی کریم صلی اللہ علیہ وسلم ہسا کٔر سلامہِ برونٛٹھ سجدٕ۔ تتھ واقعس اندر چھُ نبی کریم صلی اللہ علیہ وسلم کوٚر سلامہِ برونٛٹھ سجدٕ۔ یُس یہِ واقعہ چھُ، وٕچھ حظ، تتھ منٛز چھُ، صلى النبي صلى الله عليه وسلم إحدى صلاتي العشي ركعتين ثم سلم۔ تتھ اندر چھُ، قال لم أنس ولم تقصر بلى قد نسيت، فصلى ركعتين ثم سلم ثم كبر فسجد مثل سجوده أو أطول ثم رفع رأسه وكبر۔ یہِ تہِ چھُ سلامہِ پتہٕ۔ یہِ چھِ ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛز روایت، یہِ چھِ سلامہِ پتہٕ۔ نبی کریم صلی اللہ علیہ وسلم کوٚر گۄڈٕ سلام، فصلى ركعتين، زٕ رکعت پرٮ۪کھ، ثم سلم، پتہٕ ہسا پھِرکھ سلام، ثم كبر، پتہٕ ہسا کٔرِکھ سجدٕ زٕ۔ متفق علیہ حدیث۔ یُس یہِ چھِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سٕنٛز روایت، أمۍ ووٚن نہٕ کینٛہہ کہِ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ کٔمۍ کوٚر یہِ کلام۔ اور واللہ اعلم بالصواب، یہِ چھُ مُمکِن یہِ ما آسہِ ہا یِہے، یا نتہٕ چھُ بظٲہِر باسان یہِ چھُ واقعہ بدل۔ کیازِ یتھ منٛز چھُ نبی صلی اللہ علیہ وسلمو مزید الفاظ یا مزید صوٗرتہٕ ہیٚچھنٲومٕژ۔ عرض آو کرنہٕ، أحدث في الصلاة شيء، کیٛاہ نمازِ منٛز گٔے حظ کانٛہہ تبدیلی واقع؟ یعنی وٕچھ، یِمو ووٚن نہٕ رسول اللہ صلی اللہ علیہ وسلمن کینٛہہ، تۄہہِ حظ گٔے نماز غلط۔ یا تۄہہِ ٲس پوٚرمُت نٮ۪ماز کمٕے، یا تیُتھ کانٛہہ لفظ کوٚرُکھ نہٕ استعمال کینٛہہ یُس زن خلاف ادب آسہِ۔ اتٮ۪ن چھُ تران فکرِ کہِ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ کوٗتاہ زیادٕ ٲسۍ با ادب پٲٹھۍ صحابہ کرام پیش یِوان۔ اور یی چھُ مومنن آمُت ہیٚچھناونہٕ پانہٕ ؤنۍ أکِس اکھ سۭتۍ کلام کرُن با ادب پٲٹھۍ۔ باب صٲبس سۭتۍ کرِ بچہِ کلام بڑٕ با ادب پٲٹھۍ، دوستس سۭتۍ کرِ بڑٕ با ادب پٲٹھۍ، وٲلدہس سۭتۍ کرِ بڑٕ با ادب پٲٹھۍ۔ انزلوا الناس منازلهم، لوٗکن دِیِو پنُن پنُن مقام تہٕ مرتب، ادب احترام سۭتۍ کٔرِو کلام۔ أحدث في الصلاة شيء۔ پیغمبر صٲب صلی اللہ علیہ وسلم پرُژھ یِمن، تۄہہِ کِتھ پٲٹھۍ باسیو؟ وما ذاك، کۄس تبدیلی، کِتھ پٲٹھۍ، کیٛاہ؟ تِمو کوٚر عرض، تۄہہِ حض پوٚرُو یِتھ پٲٹھۍ نٮ۪ماز۔ رسول اللہ صلی اللہ علیہ وسلم پنٕنۍ پایہِ مبارک برابر کران، قبلس کُن رویہِ کران، امہِ پتہٕ زٕ سجدٕ کران، تمہِ پتہٕ سلام پھِران۔ دۄیو سجدو پتہٕ پوٚر نہٕ پیغمبر صٲب اتحیات کینٛہہ۔ یِم تہِ سلامہِ پتٕکۍ احادیث چھِ، یتھ منٛز یہِ چھُ کہِ پیغمبر صٲبو کوٚر سلامہِ پتہٕ سجدے سہو، تِمن منٛز چھُنہٕ کُنہِ جایہِ کہِ سجدے سہو دۄیو پتہٕ کیٛاہ کوٚر پیغمبر صٲبو اتحیات بیٚیہِ۔ البتہ سلام چھِ، سجدے سہو زٕ کٔرِکھ، تمہِ پتہٕ کٔرٕکھ سلام۔ مختلف روایتن منٛز، پٔتمِس درسس منٛز تہِ بوز اسہِ تِم روایتہٕ، اور ییٚتٮ۪نس تہِ چھِ یہِ روایت، فسجد سجدتين ثم سلم۔ کیٛازِ سلام یُس زن چھُ، یہِ چھُ نمازِ منٛز واپس نیرنُک مسنون طریٖقہٕ، یُس نبی کریم صلی اللہ علیہ وسلم ہیٚچھنومُت چھُ، صحیح طریٖقہٕ۔ اگر سجدے سہو زٕ انسان کرِ، یہِ کِتھ پٲٹھۍ واتہِ پتہٕ سلامہِ بغٲرٕے تھوٚد؟ اور خاص کر اگر مقتدی آسن پٔتۍ کِنۍ، یِمن کِتھ پٲٹھۍ ترِ فکرِ سجدے سہو زٕ کٔرۍ، لہذا وۄنۍ ہسا مۄکلے نماز۔ یہِ چھُ شٲیستہٕ طریٖقہٕ، بہتریٖن طریٖقہٕ یُس نبی کریم صلی اللہ علیہ وسلم ہیٚچھنو، سُہ گوٚو یہِ کہِ تخلیلها التسلیم۔ اور سلام، یہِ آو ہیٚچھناونہٕ رُت طریٖقہٕ، چاہے یہِ سجدے سہو زٕ آسن، چاہے یہِ اصل نماز آسہِ۔ تتھ چھُ وجہ سجدے سہو زٕ چھِ امہِ نمازِ ہُنٛد کیٛاہ حصہٕ یتھ منٛز سہو آسہِ گوٚمُت۔ ثم اقبل علينا بوجهه، پتہٕ پھِر روے انور رسول اللہ صلی اللہ علیہ وسلم لوٗکن کُن۔ امہِ پتہٕ فرمویہکھ، اگر نمازِ منٛز کانٛہہ تبدیلی آسہِ ہا گٔمٕژ، مےٚ آسہِ ہا تۄہہِ ووٚنمُت۔ وٕچھ، یہِ چھُ سنت۔ گوٚو فکرِ توٚر، اگر امام کُنہِ دۄہ نماز پرنایہِ، پتہٕ تتھ منٛز کانٛہہ سُہ طریٖقہٕ اختیار کرِ، یُس نہٕ سارنٕے لوٗکن منٛز مشہوٗر آسہِ کِہیٖنۍ، تٔمِس پزِ تیٚلہِ گۄڈٕ لوٗکن سُہ ونُن، آز ہسا کرو أسۍ یِتھ پٲٹھۍ۔ مثال کے طور پر، وُنۍ زن آسہِ امام صٲب، یہِ آسہِ سلام پھِران، السلام علیکم ورحمۃ اللہ، آسہِ پوٚر یَوٕ سلامہِ اندر السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر امام صٲب کُنہِ دۄہ امہِ آیہِ سلام پھِرِ، ییٚمہِ حدیث مبارکہٕ تل چھُ تران فکرِ، تٔمِس پزِ گۄڈٕ لوٗکن ونُن کہِ آز ہسا پھِرٕ بہٕ سلام بیٚیہِ اکہِ حدیث مبارکہٕ مُطٲبق۔ تتھ منٛز چھُ وبرکاتہ تہِ، تُہۍ بامبرزیو نہٕ کِہیٖنۍ۔ اور نتیٖجہٕ نیرِ یُتھُے یہِ سلام پھِرِ، أمۍ آسہِ گۄڈے لوٗکن ووٚنمُت، یہِ گژھِ نہٕ لوٗکن ہٕنٛدِ خٲطرٕ باعث تعجب یا باعث فتنہٕ ثٲبت کینٛہہ۔ نتہٕ چھُ اگر یہِ السلام علیکم ورحمۃ اللہ وبرکاتہ کرِ، لوٗکن آسہِ نہٕ پٔتۍ کِنٮ۪تھ مثال کینٛژن پَیی، تِم دِن فتح، شور وۄتھِ، أڑۍ دَپن ہے نٮ۪ماز گٔے غلط، أڑۍ دَپن ہے کٔرِو سا فون مولوی صٲبَس، أڑۍ دَپن ہے دۄہرٲیِو سا نٮ۪ماز، شورِ شار وۄتھِ اور لُکھ پٮ۪ن پریشٲنی منٛز۔ تیٚلہِ چھُ بہتر طریٖقہٕ اگر کانٛہہ امام یژھِ، یا یِتھے پٲٹھۍ وُنۍ زن چھِ أسۍ وِتر پرناوان، امام صٲب زن آسہِ پرناوان زٕ بیوٚن، اکھ بیوٚن۔ اگر یہِ کُنہِ دۄہ یژھِ ترٛےٚ پرناوُن یِکوَٹے، خاص کر صیامس منٛز یُس زن گژھان چھُ، یژھِ ترٛےٚ پرناوُن، یہِ کرِ گۄڈے اعلان، آز حض پرو ترٛےٚ رکعت یِکوَٹے۔ یا وۄنۍ زن آسہِ یہِ ہمیشہِ پرناوان ترٛےٚ یِکوَٹے، مگر کُنہِ دۄہ یژھِ یہِ دۄیو پتہٕ سلام پھِرٕنۍ۔ یہِ ونہِ، آز حض پھِرو دۄیو پتہٕ سلام، پتہٕ پرو اکھ الگ، یہِ تہِ حض چھُ سنتہٕ سۭتۍ ثٲبت۔ نتہٕ یُتھُے یہِ دۄیو پتہٕ اتحیاتس بیٚہہِ سلام پھِرنہٕ خٲطرٕ بیٚہہِ، تیٖتِس کالس کرن ہُپٲرۍ سبحان اللہ، سبحان اللہ، لوٗکن ہیٚکہِ امہِ سۭتۍ خدا نخواستہ تشویش گٔژھِتھ۔ یِتھے پٲٹھۍ اگر کٲنٛسہِ امامس آسہِ اکہِ کھۄتہٕ زیادٕ قرات تگان، سُہ یژھِ بدل قرات کرٕنۍ۔ أسۍ چھِ پران عام قراتس منٛز مالک یوم الدین، زیٹھرٲیِتھ۔ اکھ قرات چھُ، تتھ منٛز چھُ ملک یوم الدین۔ اگر امام صٲب امیُک مٲہِر آسہِ، یُتھُے سُہ پرِ مالک یوم الدین، لٲزم کتھ چھِ، یِم پٔتۍ کِنۍ بوزان آسن، تِم دپن مولوی صٲبس گوٚو غلط۔ تِم کرن سبحان اللہ، مالک یوم الدین۔ ہُہ آسہِ پران نہ ملک یوم الدین، ہُم دپان مالک یوم الدین۔ ہُہ آسہِ پران بیٚیہِ ملک یوم الدین۔ ایاک نعبد دِنس نہٕ پرنہٕ کِہیٖنۍ۔ دپان أمِس چھُ گژھان غلط۔ یا یِتھے پٲٹھۍ والضحى والليل إذا سجى۔ اگر یہِ پرِ والضحى والليل إذا سجى، ہُم دپان ییٚمِس گوٚو غلط۔ أمۍ ہن دِن۔ یا یِتھے پٲٹھۍ کُنہِ جایہِ چھِ یعلمون، امام صٲب پرِ تعلمون۔ ہُم دپن أمِس گوٚو غلط۔ کُنہِ جایہِ چھِ تعلمون، بیٚیِس قراتس منٛز چھِ یعلمون۔ نتیجہٕ نیرِ، ہُم دپن امام صٲبس گوٚو غلط۔ اور امہِ نِش بچنہٕ خٲطرٕ چھُ منٲسب کہ لو حدث فی الصلاة شيء أنبأتكم به۔ گۄڈٕنیتھٕے اعلان کرُن، متنبہ تھاوٕنۍ کٔرِتھ، باخبر تھاوٕنۍ کٔرِتھ۔ اَسہِ چھِ مسجد منٛز کانٛہہ کٲم کرٕنۍ، أسۍ تھاوو اعلان گۄڈٕنیتھٕے کٔرِتھ۔ یہِ چھُ سنت۔ گۄڈٕنیتھٕے کامہِ برونٛٹھ گۄڈٕنیتھٕے کیٛاہ کرُن؟ اعلان کرُن، ونُن یہِ چیٖز۔ وُنہِ چھِ اَسہِ کانٛہہ مسجد ہٕنٛز میٖٹِنٛگ، کانٛہہ معاملہٕ چھُ، کینٛہہ چھُ، گۄڈٕ تھاو اعلان کٔرِتھ، گۄڈٕ تھاو ؤنِتھ۔ یا وُنہِ چھِ پگاہ یپٲرۍ کوچہِ بنٛد، گۄڈٕ تھاو ؤنِتھ۔ پیغمبر صٲبن فرموو، اگر نمازِ منٛز کانٛہہ تبدیٖلی گٔے، یہِ کِتھ پٲٹھۍ کرو أسۍ وۄنۍ معموٗل باقٕے معاملن پٮ۪ٹھ تہِ؟ کیٛازِ بُنیٲدی طور اوس مقصد نمازِ ہُنٛد یہِ ونو گۄڈے، تاکہِ یُتھ نہٕ لوٗکھ کتھ منٛز پٮ۪ن، تشویشس منٛز پٮ۪ن۔ کُنہِ ساتن چھِ بڑٕ تشویشس منٛز پٮ۪وان، اگر 1-2 کِلوٗمیٖٹرن یا 1 کِلوٗمیٖٹرس انسان پکہِ، توٚت وٲتِتھ 1 کِلوٗمیٖٹر کٔڑِتھ آسٮ۪س پتہٕ بٕتھِ وتھ ژٔٹِتھ۔ اتھ صوٗرتس منٛز اوس بہتر کوچہِ شروٗع گژھنہٕ وِزِ یی ہا بورڈرس لاگنہٕ یا کانٛہہ تیُتھ چیٖز کرنہٕ کہِ اور حض چھے نہٕ اینڈس پٮ۪ٹھ پتہٕ سڑک بٕتھِ نیران کینٛہہ۔ بعض اوقات چھِ کانٛہہ گرٕ لاگان ٲخرس پٮ۪ٹھ ٹینٹ، توٚتامَتھ چھِ سفر کٔرِتھ یِوان گاڑِ وول، پتہٕ ییٚلہِ ٲخرس پٮ۪ٹھ واتان، تتٮ۪ن چھُ سُہ آسان ٹینٹ، تتہِ پٮ۪ٹھ چھُ مجبوٗر گژھان واپس پھیرُن۔ وَنہِ ہا ہُمن کینٛہہ، تتھ تہِ چھُس نہٕ وار، پھیرِ ہا نہٕ واپس تہٕ منزلس پٮ۪ٹھ تہِ کِتھ پٲٹھۍ واتہِ؟ لہذا چھِ بڑٕ دِقت گژھان۔ اتھ چھُ بہتر صوٗرت آسان اگر ٲخرس پٮ۪ٹھ یا درمیانس منٛز کُنہِ جایہِ آسہِ وتھ بنٛد، امہِ کِس شروٗعسٕے منٛز تھوٚو اعلان رس لٲگِتھ، یا یہِ چھُ آسان اکہِ دۄہ پنُن نفر ہٮ۪کون کتٮ۪ن کھڑا تھٲیِتھ۔ ہے، ژٕ روز ییٚتٮ۪ن، اگر کانٛہہ اورٕ یی، تٔمِس وَن، اَتھ حض چھِ ٲخرس پٮ۪ٹھ بنٛد۔ وۄنۍ تھایا گۄڈٕنیتھٕے بنٛد، اَنٛد ہٮ۪تھ کوچہِ، مگر کینٛہہ آسن نہ یِم یِمن تَمہِ یپورٕے آسہِ گژھُن، تاکہِ یُتھ نہٕ تِم تہِ مشقتس منٛز پیٚن کِہیٖنۍ۔ نبی صلی اللہ علیہ وسلم کیٛاہ فرمو؟ اگر نمازِ منٛز کانٛہہ تبدیٖلی آسہِ ہا گٔمٕژ، مےٚ آسہِ ہا مو تۄہہِ ووٚنمُت۔ ولكن، البتہ یُس یہِ آز گوٚو، یہِ کَمہِ سۭتۍ گوٚو؟ إنما أنا بشر، بہٕ چھُس اِنسان، بہٕ چھُس بشر۔ اور یہِ چھُ قرآن مجید سۭتۍ تہِ ثٲبت، نبی رحمت صلی اللہ علیہ وسلم ہُنٛد بشر آسُن۔ قل إنما أنا بشر مثلكم يوحى إلي۔ فرمٲیِو کہِ بہٕ چھُس تُہنٛدۍ پٲٹھۍ اکھ اِنسان، البتہ فرق چھِ یہِ کہِ مےٚ کُن چھِ یِوان وحی کرنہٕ۔ اور تمہِ وحی سۭتۍ چھُ رسول اللہ صلی اللہ علیہ وسلم سید الکونین، سید ولد آدم، تمام بشرن ہٕنٛدۍ سردار، بلکہ جن و انسن ہٕنٛدۍ سردار۔ اور واللہ اعلم بالصواب، ملائکہن ہٕنٛدۍ تہِ ما آسن سردار۔ البتہ سید ولد آدم، بنی آدمن ہٕنٛدۍ سردار۔ ییٖتیٛاہ تہِ انسان اولین و آخرین منٛز آے، بعد از خدا بزرگ تویی، قصہ مختصر۔ یہِ چھِ بعض اوقات أڑۍ لُکھ چھِ سمجھان یا کانٛہہ چھُ ونان کہِ پیغمبر صٲب چھِ سٲنۍ ہی بشر، پتہٕ آسٮ۪س مراد اَسہِ ہیوٗ پنُن پان ہیوٗ، نعوذ باللہ، نعوذ باللہ من غضب اللہ۔ بوٗز حض؟ اور کُنہِ ساتہٕ چھِ یِوان سمجھن، شاید چھِ اہلِ حدیث ونان تِم چھِ پیغمبر صٲب اَسہِ ہی بشر، نعوذ باللہ۔ یہِ ونہِ نہٕ کٕہٕنۍ اہلِ حدیث۔ اہل الحدیث چھِ پننہِ پانہٕ کھۄتہٕ، پننہِ مالہٕ کھۄتہٕ، پننہِ اولادو کھۄتہٕ، پننہِ ٹاٹھیو کھۄتہٕ ساروی کھۄتہٕ زیادٕ محبت کران کٕمن سۭتۍ؟ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ وۄنۍ یُس یہِ آمُت چھُ بشر مثلکم، اتھ منٛز چھِ مراد مثلیت تِمن چیٖزن ہٕنٛز یِمن منٛز بشر مختلف چھِنہٕ آسان کینٛہہ۔ مثال، کھٮ۪ن چٮ۪نٕچ ضروٗرت، یہِ چھِ تمام انسان۔ آرامٕچ ضروٗرت، یہِ چھِ تمام انسان۔ یہِ کہِ مٔشِتھ گژھُن، انما انا بشر انسیٰ، بہٕ چھُس انسان، مےٚ چھُ مٔشِتھ گژھان۔ کما تنسون، یِتھ پٲٹھۍ تۄہہِ چھُو مٔشِتھ گژھان۔ کیازِ یِم چھِ کینٛہہ خصوٗصیت یِم انسانن منٛز مشترک چھِ، تمام انسانن چھُ بۄچھِ لگان۔ اگر کٲنٛسہِ بۄچھِ لگہِ نہٕ کینٛہہ، أمِس پزِ فوراً گژھُن ڈاکٹر صٲبس نِش۔ تمام انسانن چھُ مٔشِتھ گژھان۔ اور اللہ تعالیٰ دِیِن نجات، العیاذ باللہ، اگر کانٛہہ انسان سُہ آسہِ یُس دپہِ، مےٚ چھُنہٕ کِہیٖنۍ مٔشِتھ گژھان، ییٚمِس نہٕ کِہیٖنۍ آسہِ مٔشِتھ گژھان، سُہ ہیٚکہِ نہٕ زِندٕ روٗزِتھ۔ یاد روزُن تہٕ مٔشِتھ گژھُن، یِم چھِ دۄنوَے اللہ تعالیٰ سٕنٛزٕ نعمت، دۄنوَے اللہ تعالیٰ سٕنٛز نعمت۔ اگر کانٛہہ انسان آسہِ، ییٚمِس نہٕ اَنٛد ہٮ۪تھ کِہیٖنۍ مٔشِتھ گژھِ، العیاذ باللہ، اگر أمِس زندگی منٛز کُنہِ ساتہٕ تکلیٖف واتہِ، ییٚلہِ نہٕ أمِس سُہ زانٛہہ مٔشتٕے گژھِ، تَمہِ پتہٕ یِم خوشی یِن، خٲر یِن، تِمن ہیٚکیٛاہ یہِ فٲیدٕ تُلِتھ؟ نہ کِہیٖنۍ نہٕ۔ تِمن ہیٚکہِ نہٕ یہِ فٲیدٕ تُلِتھ کِہیٖنۍ۔ اگر کٲنٛسہِ انسانس باب صٲب چھُ گُزران، رۄب کٔرِن سانٮ۪ن والدینن مغفرت۔ آز گُزرے اَسہِ أکِس بچس موج، اللہ تعالیٰ کٔرِنس تس جنت الفردوس عطا اور پانس تھٲینس بیٚیہِ باب صٲبس بیٚیہِ اہل و عیالس تِمن سارنٕے بحفظ و امان، بصحت و سلامت۔ یہِ چھُ اَسہِ بچہٕ حض اتھ اندر ادارس منٛز پران اور تٔمۍ سٕنٛدۍ باب صٲب چھِ عبدالحمید صٲب شاہ کپوارہ، تِم چھِ صدر ضلع جمعیت اہل حدیث کپوارہ۔ تِمنٕے گُزرے اہلیہ، سۄ ٲس بیمار صورہ ہسپتالس اندر۔ اللہ تعالیٰ کٔرِنس جنت الفردوس عطا، لواحقینن دِنس اللہ تعالیٰ صبر جمیل۔ اگر یِتھ پٲٹھۍ کٲنٛسہِ بچس موج گُزرِ یا کٲنٛسہِ مردس گرٕ واجہِ گُزرِ، اگر یہِ مصیبت أمِس مٔشِتھ گژھِ نہٕ کِہیٖنۍ، یہِ ہیٚکیٛاہ زندگی منٛز اَمہِ پتہٕ کانٛہہ خوشی منٲیِتھ؟ نہ۔ اگر یہِ موج گُزرنُک واقعہ یا کانٛہہ واقعہ یی، اگر اَمہِ پتہٕ دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ کٲنٛسہِ خانٛدر آسہِ یا کانٛہہ خوشی آسہِ یا ایگزامس گژھِ پاس یا نوکری لگہِ، تٔمِس آسہِ ہا اتھ تیُتھ مزٕ، یُتھ برابر اگر أہنٛدِ مرنہٕ پتہٕ 8 ریٚتۍ، 10 ریٚتۍ یِہے واقعہ پیش یی ہا۔ مثال، کٲنٛسہِ گُزرِ موج، دوٚیمہِ دۄہہِ یی أمِس مثال کے طور پر کانٛہہ خوشی، یہِ گژھِ امتحانس پاس۔ بیٚیِس گُزرِ موج، 8 ریٚتۍ گژھِ سُہ امتحانس پاس۔ دۄیو منٛز کُس منایہِ زیادٕ خوشی؟ 8 ریٚتۍ وول۔ کیازِ تٔمِس آسہِ 8 رٮ۪تن منٛز وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ہُہ غم مشومُت۔ یہِ آسہِ باقٕے مسٲیلن تل تل، تل تل بیوٗٹھمُت آسان۔ توے چھِ مٔشِتھ گژھُن تہٕ یاد پاوُن، یاد روزُن، یہِ چھِ اللہ تعالیٰ سٕنٛزو نعمتو اندرٕ۔ یُس چیٖز ضروٗری آسہِ یاد تھاوُن، سُہ گژھِ نہٕ مٔشِتھ گژھُن۔ اور یُس چیٖز مٔشِتھ گژھُن وول آسہِ یا گژھُن لایق آسہِ، سُہ گژھِ نہٕ یاد روزُن۔ توے فرموکھ، "انسیٰ کما تنسون"، یِتھ پٲٹھۍ تۄہہِ چھُو مٔشِتھ گژھان، مےٚ چھُ مٔشِتھ گژھان۔ یِم چیٖز چھِ مشترک کٕمن اندر؟ تمام انسانن اندر۔ فرموکھ، "فاذا نسیت فذکرونی"۔ اتھ اندر چھُ بجر رسول اللہ صلی اللہ علیہ وسلم کہ وٕچھِو، تِمو کوٚر نہٕ اُمتین منع، تۄہہِ کیازِ کٔرٕو مےٚ سۭتۍ یہِ کتھ، تۄہہِ کیازِ ووٚنوٕ مےٚ یہِ، یہِ چھُ میٲنِس شانس خلاف۔ نہ، فرمٲیِکھ، ییٚمہِ ساتہٕ مےٚ مٔشِتھ آسہِ گژھان، مےٚ ٲسۍزیو یاد پاوان۔ اور یہِ کوٗتاہ چھِ تواضع، انکسٲری رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ نرم مزاج آسُن، رفیق، شفیق، بالمؤمنین رؤوف رحیم۔ فرمانکھ، تُہۍ کٔرۍزیو نہٕ یِژھ غلطی، ییٚلہِ مےٚ مٔشِتھ گژھِ، جبریٖل یی یاد پاوِ پانے۔ تُہۍ کٕم گوٚو یاد پاوَن وٲلۍ؟ نہ۔ فرمٲیِکھ، "فاذا نسیت فذکرونی"۔ ییٚلہِ مےٚ مٔشِتھ گژھِ، تُہۍ ٲسۍزیو مےٚ یاد پاوان، تُہۍ ٲسۍزیو مےٚ وَنان۔ اور وٕچھِو، اَتھ اندر کوٗتاہ چھُ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد تھزر، بجر، کہ ییٖژاہ بٔڑ ہستی تِم چھِ، بڑِ کھۄتہٕ بٔڑ ہستی۔ اگر تِمن ادنا صحابی تہِ کانٛہہ چیٖز یاد پایہِ، ذوالیدین ونہِ، ابو بکر صدیقن سُہ بوہڑیو نہٕ کینٛہہ، فاروق اعظم بوہڑیو نہٕ کینٛہہ۔ اور اتٮ۪ن چھِ تران فکرِ کہ یُس یوٗت پیغمبر صٲب صلی اللہ علیہ وسلمن قریب، تِہنٛدِ عظیٖم ہستی نِش واقف، سُہ تیوٗت تِہُنٛد کران کیٛاہ؟ احترام، کھوژان، کتھٕے نہٕ ہٮ۪کان کٔرِتھ۔ اور ذوالیدین، جلیل القدر صحابی، اللہ تعالیٰ ہن اوٚن تِہنٛزِ زبٲنۍ پٮ۪ٹھ۔ تٔمۍ کوٚر عرض، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، تۄہہِ گوٚو مٔشِتھ کہِ نٮ۪ماز آیہِ ژھوٚٹ کرنہٕ، کم کرنہٕ؟ یتھ حدیث مبارکس اندر فرمووُکھ، "فاذا نسیت فذکرونی"، مےٚ پٲوزیو یاد۔ امہِ پتہٕ دیُتُکھ اصوٗل، "واذا شک احدکم فی صلاته"، ییٚلہِ تۄہہِ منٛز کٲنٛسہِ پننہِ نٮ۪مازِ منٛز شک گژھِ، "فلیتحر الصواب"، بس سُہ کٔرِن عمل تٔتھۍ پٮ۪ٹھ یُس تٔمِس زیادٕ درست باسہِ۔ یہِ وَنیو مےٚ پٔتمِس درسس منٛز، اگر کٲنٛسہِ شخصس شک گژھِ، ترٛےٚ پرٮ۪کھ کِنہٕ ژور پرِ، اگر شک روزِ برابر، تیٚلہِ چھِ یقیٖن ترٛےٚ۔ اگر أمِس یقیٖن آسہِ، نہ سا مےٚ پٔرۍ ژور، یعنی ترٛٮ۪ن مُتعلِق آسٮ۪س ہلکہٕ پھُلکہٕ شک، مگر پوٗرٕ آسہِ أمِس دھیان، مےٚ پٔرۍ ژور۔ دَپہِ، مےٚ پوٚر اتحیات، پتہٕ ووٚتھُس بہٕ تھوٚد، پتہٕ دِژ نیٚبٕرۍ کِنۍ کٲنٛسہِ کرٛٮ۪کھ۔ گٔے نا ترٛےٚ؟ دَپہِ، پتہٕ یُتھُے مےٚ بیٛاکھ رکعت پٔر، تَتھ منٛز گوٚو ٹھَس۔ یا کانٛہہ چیٖز گوٚو۔ واقعاتو حساب چھُ یہِ اَنان برابر، یِم گٔے ژور، مگر ہُتھ پٲٹھۍ چھُس نہٕ، مطلب، نہ یہِ یقیٖن کینٛہہ ترٛےٚ پَرٮ۪کھ کِنہٕ ژور۔ مگر قریب قریب چھُ کیٛاہ؟ راجح احتمال چھُ أمِس کہِ نہ سا مےٚ پَرِ ژور، فلیتحر الصواب۔ تیٚلہِ چھُنہٕ اَتھ صوٗرتَس منٛز یقیٖن لۄکُٹ عدد۔ اگر وۄنۍ برابر آسہِ، فلم یدر کم صلی، کِہیٖنۍ ترٮ۪س نہٕ فِکرِ کوٗتاہ پوٚرُن، ثلاثا او اربعا، ترٛےٚ پرِمہ کِنہٕ ژور، تیٚلہِ چھُ تَتھ صوٗرتَس اندر ترٛے یقیٖن۔ یہِ ووٚن پٔتمہِ ہفتہٕ تہِ۔ فلیتم علیہ، فرموکھ أتھۍ پٮ۪ٹھ کٔرِن پنٕنۍ نٮ۪ماز پوٗرٕ۔ کتھ پٮ۪ٹھ؟ یہِ تٔمِس زیادٕ درست باسہِ، ترٛےٚ باسٮ۪س تہٕ ترٛٮ۪ن پٮ۪ٹھ، ژور باسٮ۪س تہٕ۔ ثم لیسجد سجدتین، پتہٕ کٔرِن سجدے سہو زٕ سجدٕ۔ یہِ چھُ متفق علیہ حدیث۔ بخاری شریف کِس روایتس منٛز چھُ، ییٚلہِ ہسا سُہ پنٕنۍ نٮ۪ماز مکمل کرِ، ثم یسلم ثم یسجد، پتہٕ کٔرِن سُہ گۄڈٕ سلام، سلام پھیرِن، ادٕ کٔرِن سُہ سجدے سہو۔ مسلم شریفس منٛز چھُ نبی صلی اللہ علیہ وسلم، تِمو کٔرۍ زٕ سجدٕ، سجدے سہوٕکۍ، سلامہِ پتہٕ، بیٚیہِ کلامہٕ پتہٕ۔ اور یہِ کلام کوٚر تِمو أکِس روایتس منٛز ذوالیدین سٕنٛدِس سوال جوابس پٮ۪ٹھ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ سٕنٛدِس یتھ روایتس مطٲبق تِمن آو عرض کرنہٕ اور تِمو فرمو کہ مےٚ ہسا گوٚو نہٕ مٔشِتھ کِہیٖنۍ، یا کۄس حالت گٔے، کۄس تبدیٖلی گٔے۔ امہِ پتہٕ کوٚرُکھ زیوٗٹھ کلام، اگر ہسا کانٛہہ تبدیٖلی آسہِ ہا گٔمٕژ، مےٚ آسہِ ہا مو تۄہہِ ووٚنمُت، بہٕ چھُس بشر، مےٚ چھُ مٔشِتھ گژھان، ییٚلہِ مےٚ مٔشِتھ گژھِ، تیٚلہِ پٲوزیو مےٚ یاد۔ یہِ چھُ زیوٗٹھ کلام۔ امہِ پتہٕ ہسا کوٚر نبی کریم صلی اللہ علیہ وسلمو کیٛاہ؟ سجدٕ۔ یُس یہِ مسلم شریفس منٛز چھُ، سلام تہٕ کلام پتہٕ ہسا کوٚرُکھ سجدٕ۔ اتٮ۪ن توٚر فکرِ، اگر کانٛہہ ونہِ کہِ کلام گژھِ نہٕ آسُن منٛزٕ کوٚرمُت کِہیٖنۍ، سُہ چھُنہٕ درست کینٛہہ۔ کیازِ پیغمبر صٲبو کوٚر کلام تہٕ تمہِ پتہٕ کوٚرُکھ سجدے سہو۔ اور ذوالیدین سٕنٛدِس روایتس منٛز کلام کوٚرُکھ، سلام ٲسٕکھ پھِرمٕژ، ادٕ پرٮ۪کھ پتہٕ بیٚیہِ زٕ رکٲژ۔ سٲرٕے نٮ۪ماز دۄہرٲوٕکھ نہٕ کِہیٖنۍ، بلکہِ پرٮ۪کھ پتہٕ زٕے رکٲژ۔ مسند احمدس وغیرہس منٛز چھُ حدیث مبارک، من شک فی صلاته، ییٚمِس نٮ۪مازِ منٛز شک گژھِ، فلیسجد سجدتین بعد ما یسلم، سُہ کٔرِن زٕ سجدٕ کمہِ پتہٕ؟ سلامہِ پتہٕ۔ گوٚو یہِ سورُے حدیث مبارک، اتھ اندر چھُ ذکر آمُت کہِ ییٚلہِ کٲنٛسہِ سجدے سہو نٮ۪مازِ اندر کھژِ، سُہ کرِ سجدے سہو زٕ سجدٕ اور تِم کرِ کر؟ سلامہِ پتہٕ۔ امہِ برونٛٹھ یِم اَسہِ روایتہٕ بوز، تتھ منٛز بوٗز، ییٚلہِ کٲنٛسہِ سجدے سہو کھسہِ، سُہ کرِ زٕ سجدٕ سجدے سہوٕکۍ اور تِم کرِ سلامہِ برونٛہہ۔ وعن المغيرة بن شعبة رضي الله تعالى عنه۔ مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ روایت کران، أن رسول الله صلى الله عليه وسلم قال، رسول اللہ صلی اللہ علیہ وسلم فرمو، إذا شك أحدكم فقام في الركعتين، ییٚلہِ ہسا تۄہہِ منٛز کٲنٛسہِ شک گژھِ اور سُہ وۄتھِ دۄیو رکٲژو پتہٕ تھوٚد، حالانکہ دۄیو رکٲژو پتہٕ اوس کیٛاہ؟ پتھر بِہُن۔ تشہد اول، یُس زن وٲجب چھُ، اور تتھ خٲطرٕ بِہُن سُہ تہِ چھُ وٲجب۔ فاستتم قائما، ییٚلہِ ہسا یہِ تھوٚد وۄتھِ، مگر ییٚلہِ یہِ برابر کھڑا گژھِ، فلیمض، وۄنۍ مہ بِہِن پتھر کینٛہہ۔ اصولاً اوس أمِس پتھر بِہُن، مگر وۄنۍ یُتھُے یہِ تھوٚد وۄتھِ، اگر یہِ نصف ووٚتھ، أمِس پیوٚو یاد نہ اتحیات چھُ پرُن، واپسٕے بیٚہہِ۔ اگر یہِ برابر کھڑا گوٚو، اور اتھ منٛز چھُ علماء فرمومُت، یہِ وٕچھِ زیادٕ حصہٕ کوکُنتھ چھُ۔ اگر یہِ تھوٚد ہیوٚتُن وۄتھُن، مگر زیادٕ حصہٕ چھُ وُنہِ بِہتھٕے، تیٚلہِ بیٚہہِ پتھر۔ اگر یہِ زیادٕ حصہٕ چھُ کھڑا گژھنس سۭتۍ، تیٚلہِ وۄتھِ۔ ولیسجد سجدتین، پتہٕ کٔرِن کیٛاہ؟ زٕ سجدٕ، یعنی سجدے سہو زٕ، امہِ درمیٲنی تشہد بدلہٕ۔ وإن لم يستتم قائما فليجلس ولا سهو عليه۔ اگر نہٕ وۄنۍ تھوٚد اوس ووٚتھمُت کِہیٖنۍ، تیٚلہِ بِہِن۔ یعنی معموٗلی ہیٚژو تھوٚد وۄتھُن، مگر ووٚتھ نہٕ کینٛہہ، تیٚلہِ بِہِن واپسٕے، تیٚلہِ چھُنہٕ أمِس سجدے سہو کِہیٖنۍ۔ کیٛازِ چھُس نہٕ سجدے سہو؟ کیٛازِ کہِ أمۍ پوٚر اتحیات گۄڈٕنیُک۔ أمِس اوس سجدے سہو تیٚلہِ، ییٚلہِ أمِس وٲجِب گژھِ ہا فوت، مگر أمِس گوٚو نہٕ فوت کِہیٖنۍ۔ رواه أبو داود وابن ماجه والدارقطني واللفظ له بسند ضعيف۔ دارقطنی، ابو داود، ابن ماجہ اور ضعیف سندِ سۭتۍ۔ البتہ مسئلہٕ یُس وننہٕ آو اتھ اندر، سُہ چھُ اہلِ علمو یِتھے پٲٹھۍ بیان کوٚرمُت۔ وعن عمر رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال: ليس على من خلف الإمام سهو۔ عمر رضی اللہ تعالیٰ عنہ فرمان، نبی صلی اللہ علیہ وسلم فرمو، یُس امامس پٔتۍ کِنۍ آسہِ، تٔمۍ سُنٛد سہو چھُنہٕ مُجرا کینٛہہ۔ یعنی اگر مقتدیس کانٛہہ غلطی گژھِ، تٔمِس چھُنہٕ سجدے سہو کرُن کینٛہہ، ییٚلہِ امام موجود آسہِ۔ اتھ برعکس اگر امامس غلطی گٔے، سُہ چھُ کرُن سارنٕے، مقتدیس غلطی ٲسۍتن۔ فإن سها الإمام فعليه وعلى من خلفه۔ اگر امامس غلطی گٔے، تیٚلہِ چھُ تٔمِس تہِ سجدے سہو، بیٚیہِ یِم تٔمِس پٔتۍ کِنۍ آسن تِمن۔ رواه البزار والبيهقي بسند ضعيف۔ وعن ثوبان رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال: لكل سهو سجدتان بعدما يسلم۔ بزار، ثوبان کران روایت رضی اللہ تعالیٰ عنہ، نبی صلی اللہ علیہ وسلم فرمو، ہر سہوس، یُس زن غلطی گژھِ نمازِ منٛز، اتھ چھِ زٕ سجدٕ سلامہِ پتہٕ۔ رواه ابو داود وابن ماجه بسند ضعيف۔ یہِ کوٚر ابو داود ابن ماجہن ضعیف سندِ سۭتۍ روایت۔ یُس یہِ آو نا زِ امامس اگر غلطی گژھِ، سۄ چھِ تیٚلہِ مقتدیس تہِ، اگر مقتدیس گژھِ، سُہ چھُنہٕ امامس کِہیٖنۍ یا سُہ چھُنہٕ کٲنٛسے، سُہ چھُنہٕ مُجرٲے۔ حدیث چھُ یہِ ضعیف، مگر مسلہٕ چھُ یہِ درست۔ مسلہٕ چھُ یِتھے پٲٹھۍ درست۔ کیازِ؟ یہِ کَمہِ سۭتۍ توٚر فِکرِ؟ کیازِ نمازِ منٛز گوٚو مٔشِتھ رسول اللہ صلی اللہ علیہ وسلم، متفق علیہ حدیث مبارک۔ سجدے سہو پیوٚو دیُن سارنٕے۔ مٔشِتھ اوس گوٚمُت صرف امامس۔ اتھ برعکس صحابہ کرام یا پیغمبر صٲب چھُنہٕ زانٛہہ پرٛژھمُت صحابن، مے نماز پرنو، تۄہہِ ما گوٚو زانٛہہ مٔشِتھ؟ تۄہہِ ما گوٚو زانٛہہ غلط؟ تۄہہِ ما کھوٚت زانٛہہ سہو؟ لہذا فکرِ توٚر، ییٚلہِ امام آسہِ، تیٚلہِ چھُنہٕ مقتدی سُنٛد سہو نہ مُجرا کِہیٖنۍ۔ تیٚلہِ چھَنہٕ تَتھ مُتعلق پوٗچھ تاچھ۔ اور اگر امام آسہِ، ییٚلہِ تٔمِس سہو کھسہِ، سُہ چھُ امامس تہِ تہٕ مقتدیس تہِ۔ اوٚتتھ تامَتھ مۄکلٲے اَسہِ سجدے سہوٕکۍ حدیث، وۄنۍ چھِ اَسہِ سجدے تلاوتٕکۍ حدیث، تِم بوزو انشاء اللہ تعالیٰ نٔیِس درسس اندر۔ یُس یہِ سجدے سہو بوٗز اَسہِ، منہج کیٛاہ چھُ کوٚرمُت ابن حجر رحمۃ اللہ علیہ اختیار، ماشاء اللہ، ترتیب کیٛاہ چھَن اختیار کٔرمٕژ۔ گۄڈٕ أنِن متفق علیہ حدیث، یِمن منٛز پوٗرٕ وضاحت چھِ سجدے سہو۔ ٲخرس پٮ۪ٹھ أنِن ترٛےٚ حدیث، ترٛٮ۪نوَے چھِ ضعیف۔ گوٚو فکرِ چھُ تران فنِ حدیث مُطٲبِق أنۍ أمۍ گۄڈٕ کُم رِوایتہٕ، یِم اعلیٰ درجٕچ صحیح۔ ٲخرس پٮ۪ٹھ أنِن یِم ضعیف چھِ، اور منٛزس أنِن تِم یِم صحیح چھِ، مگر بخاری مسلمٕکۍ آسٕنۍ چھِنہٕ ضروٗری کینٛہہ۔ مثال، عمران بن حسین سٕنٛز حدیث اوٚنُن منٛزس، سُہ چھُ رواه ابو داود والترمذي والحاكم۔ سُہ چھُ ابو داودُک، ترمذیُک، حاکمُک۔ تَمہِ برونٛٹھ اوس حدیث، سُہ اوس متفق علیہ۔ تَمہِ برونٛٹھ اوس حدیث، سُہ اوس متفق علیہ۔ یا اَمہِ پتہٕ أنِن کینٛہہ رِوایتہٕ، اَڑِ چھِ مسلمچہِ رِوایتہٕ، اَڑِ چھِ متفق علیہ رِوایتہٕ۔ اور ٲخرس پٮ۪ٹھ أنِن ترٛےٚ حدیث، تِم چھِ ترٛٮ۪نوَے کیٛاہ؟ ضعیف۔ اَتٮ۪ن تران فکرِ کہِ امام ابن حجر رحمۃ اللہ علیہ کۭژاہ محنت چھِ اَتھ پٮ۪ٹھ کٔرمٕژ۔ بیٚیہِ اوس بیٛاکھ چیٖز کہِ وۄنۍ یُس سجدے سہو چھُ، اَتھ مُتعلق گوٚو یہِ چیٖز واضح کہِ سجدے سہو چھُ سلامہِ برونٛٹھ تہِ، سجدے سہو چھُ سلامہِ پتہٕ۔ یُس یہِ حدیث پوٚر اَسہِ ٲخرس پٮ۪ٹھ ثوبان سُنٛد، ہر غلطی چھِ زٕ سجدٕ سلامہِ پتہٕ۔ اکھ چھُ یہِ ضعیف، بیٚیہِ چھُنہٕ یہِ مسلہٕ تہِ درست کِہیٖنۍ۔ حالانکہ اَمہِ برونٛٹھ چھِ زٕ حدیث ضعیف، مگر تَتھ ووٚن مےٚ مسلہٕ چھُ سُے درست، مگر روایت چھَنہٕ سۄ درست، روایت چھِ ضعیف۔ ثوبان سُنٛد حدیث چھُ ضعیف، بیٚیہِ چھُنہٕ مسلہٕ تہِ درست کِہیٖنۍ۔ کیٛازِ؟ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم نِش چھِ سلامہِ برونٛٹھ تہِ سجدے سہو ثٲبت۔ یُس یہِ ثوبان سٕنٛز روایت چھِ، ہر سہوس چھِ زٕ سجدٕ بعد السلام، سلامہِ پتہٕ، یہِ چھُنہٕ درست کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم نِش چھِ متفق علیہ احادیثو سۭتۍ ثٲبت اعلیٰ درجٕکۍ صحیح حدیث مبارک، یِمن اندر ثٲبت چھُ کہِ نبی کریم صلی اللہ علیہ وسلم کوٚر سجدے سہو سلامہِ برونٛٹھ تہِ، سلامہِ پتہٕ تہِ۔ وۄنۍ چھُ خلاصہٕ، یہِ أسۍ یاد تھاوو۔ کیٛازِ اَسہِ گژھِ یِتھ پٲٹھۍ مُشکِل گوٚمُت تہِ آسہِ، تُہۍ ہیٚکِو پانہٕ تہِ ؤنِتھ۔ تۄہہِ پٔرِوٕ راتہٕ پٮ۪ٹھ احادیث یا پٔتمِس مجلس اندر تہِ، آز تہِ۔ اَتہِ گوٚو نہٕ زَن اَسہِ واضح کینٛہہ کہِ وۄنۍ کیٛاہ پَزِ اَسہِ کَرُن۔ تی حظ، فاروق صٲب، سعید صٲب وَنان۔ اَتہِ گوٚو نہٕ واضح کینٛہہ، لہذا تھاوو أسۍ اَکھ ضٲبطہٕ اَکھ یاد، ییٚمہِ سۭتۍ اَسہِ آیندٕ سہل گژھِ۔ سُہ ضٲبطہٕ چھُ یہِ کہِ اگر نمازِ منٛز کُنہِ چیٖزس منٛز کمی گژھِ، اگر نمازِ منٛز کُنہِ چیٖزس منٛز کمی گژھِ، تیٚلہِ کرو سجدے سہو سلامہِ برونٛٹھٕے۔ مثال کے طور پر، دوٚیِم تشہد گوٚو، گۄڈنیُک تشہد گوٚو مٔشِتھ دۄیہِ رکٲژٕ پتہٕ۔ یہِ گوٚو مٔشِتھ۔ یہِ گٔے نٮ۪مازِ منٛز ژورن رکٲژن یا ترٛٮ۪ن رکٲژن اندر، باؤنڈری اندر گٔے أڑہن کم، کمی گٔے أڑہن۔ یہِ گژھِ برابر دۄیو سجدو سۭتۍ، مگر تِم تہِ گژھن آسٕنۍ باؤنڈری اندر سلامہِ برونٛہہ۔ کانٛہہ تہِ چیٖز یُس مٔشِتھ گژھِ نٮ۪مازِ منٛز، کمی گژھِ، زیادتی نہٕ کینٛہہ، یُس کمی گژھِ سلامہِ برونٛٹھ، تمِچ بھرپٲیی گژھِ یِنۍ کرنہٕ دۄیو سجدو سۭتۍ سلامہِ برونٛٹھ، تاکہِ یُس چیٖز سلامہِ برونٛٹھ، تکبیر پٮ۪ٹھ سلامہِ تام کم گوٚو، سُہ یی برابر سلامہِ برونٛٹھ برونٛٹھ سجدے سہو دۄیو سۭتۍ۔ اگر یِم سجدے سہو زٕ کرو سلامہِ پتہٕ، یُس یہِ تکبیر پٮ۪ٹھ سلامہِ تام حد چھُ، باؤنڈری زٕ چھِ، یِمن منٛز گوٚو نہٕ یہِ برابر کِہیٖنۍ۔ یِمن منٛز گوٚو نہٕ یہِ برابر۔ گوٚو حظ واضح؟ اگر نٮ۪مازِ منٛز کانٛہہ چیٖز اضافہٕ گژھِ، علاوٕ گژھِ، ژور رکٲژ چھِ پرنہِ ظہر، أمۍ پرِ پانٛژھ۔ یہِ گوٚو باؤنڈری پٮ۪ٹھ باؤنڈری تامَتھ گٔے اکھ رکعت علاوٕ۔ اگر وۄنۍ یہِ سجدٕ زٕ تہِ کرِ أتھۍ منٛز، تِم تہِ چھِنہٕ حظ علاوٕ؟ گوٚو یہِ چھُ اصلنٕے ہُررو، أمِس چھُ مزید ہُرراوان۔ وۄنۍ یُس أمۍ اصلن ہُررٲو اکھ رکعت، یہِ ہُررٲو أمۍ وشفن، وۄنۍ ہُرراوِ نہٕ سجدٕ زٕ زٲنِتھ مٲنِتھ کینٛہہ۔ تِم کرِ کر؟ سلامہِ پتہٕ۔ تِم کرِ سلامہِ پتہٕ۔ سلام مۄکلہِ برابر، اوٚتتھ تامَتھ مۄکلے نٮ۪ماز، اَمہِ پتہٕ۔ اور یہِ چھُ ضٲبطہٕ یُس علماء کرامو بیان چھُ کوٚرمُت، اَمہِ سۭتۍ روزِ اَسہِ سہل پٲٹھۍ یاد۔ وۄنۍ اگر کانٛہہ وَنہِ، مےٚ نہ حظ روٗد نہٕ یہِ ضٲبطہٕ یاد کِہیٖنۍ، چھُنہ بنان۔ تیٚلہِ چاہے تٔمِس خۄش گژھِ سلامہِ برونٛٹھ کرِ، چاہے خۄش گژھِ سلامہِ پتہٕ کرِ۔ احادیث مبارکہ چھُ دۄنوٕنی متفق علیہ ثٲبت۔ کُنہِ ساتہٕ گژھِ انسان کرُن سلامہِ برونٛٹھ، کُنہِ ساتہٕ گژھِ انسان کرُن سلامہِ پتھ، یہِ چھِ تٔمِس پنٕنۍ مرضی، یہِ تٔمِس سہل گژھِ تہِ کرِ۔ یاد روٗدُس سلامہِ برونٛٹھٕے سجدے سہو کرُن، کرِ سلامہِ برونٛٹھٕے۔ سلام پھِرِتھ پیوس یاد سجدے سہو اوس کرُن، کرِ سلام پھِرِتھ۔ اگر وۄنۍ ضٲبطس پٮ۪ٹھ یژھِ پکُن، راجحس پٮ۪ٹھ، زیادٕ بہترس پٮ۪ٹھ، تیٚلہِ گوٚو اگر نٮ۪مازِ منٛز کمی گٔے، تیٚلہِ کرِ سلامہِ برونٛٹھ، تاکہِ یُتھ یہِ کمی بھرپوٗر گژھِ، بھرپٲیی گژھِ امِچ۔ اگر زیادتی گٔے، تیٚلہِ کرِ نہٕ دوٚیِم زیادتی زٲنِتھ مٲنِتھ کینٛہہ۔ اگر زیادتی گٔے، اگر اضافہٕ گوٚو، تیٚلہِ کرِ سُہ سلامہِ پتہٕ۔ اور وۄنۍ چھُ مسلہٕ، اگر کانٛہہ سجدے سہوٕے مٔشِتھ گوٚو، سۄ سجدے سہو اوس کٲنٛسہِ، مثال، کانٛہہ انسان چھُ پران، نٮ۪ماز چھُ پران، خاص طور پر یہِ چھُ گژھان، ییٚلہِ انسان کُنُے زوٚن نٮ۪ماز پرِ۔ اگر کُنُے زوٚن چھُ کُنہِ ساتہٕ انسان نٮ۪ماز پران، چھُ لگان کُنہِ آوُر کانٛہہ چیٖز کینٛہہ، پتہٕ چھُ لگان، وۄنۍ چھُ پران کُن زوٚن ظہر نٮ۪ماز، مگر أمِس گوٚو درمیانس منٛز تشہُدس منٛز بِہُن مٔشتٕے۔ یہِ ووٚتھ تھوٚد، أمۍ دوٚپ، اَدٕ کینٛہہ چھُنہٕ پرواے۔ اَتھ آو أمِس خیال، ہے، بہٕ دَپہٕ، اَدٕ کینٛہہ چھُنہٕ پرواے، اَتھ اِسلامَن تھوٚومُت چھُ یہِ علاج۔ لاسٹَس پٮ۪ٹھ کَرو سجدے سہو زٕ، سلامہِ برونٛٹھ، الحمدللہ۔ ترٛیٚیِمہِ رکعتس منٛز یا ژوٗرمہِ رکعتس منٛز پیوٚو أمِس کینٛہہ یاد۔ یہِ لوٚگ اُکنُے، ییٖتِس کالَس بیٚیہِ پھِر سلام۔ مےٚ ٲسۍ سجدٕ زٕ کرنے، دَپان، وَلہٕ کینٛہہ چھُنہٕ، کہِ وُنی کر۔ استغفر اللہ، استغفر اللہ، سبحان اللہ، سبحان اللہ۔ مۄکلو نا أمۍ؟ ہورٕ دِژ کٔمۍ تام کرٛٮ۪کھ، یہِ گوٚو توٗرۍ۔ پتہٕ چھُ أمِس یاد پٮ۪وان۔ اَتھ منٛز چھِ زٕ صوٗرتہٕ۔ اَکھ صوٗرت چھِ یہِ کہِ ییٚلہِ أمِس یاد پیٚیہِ، تیٚلہِ کَرِ۔ بیٛاکھ صوٗرت چھِ، اگر نہٕ کِہیٖنۍ کَرِ، اللہ تعالیٰ دِیَس معٲفی۔ واللہ اعلم بالصواب۔ اچھا، بیٛاکھ اَکھ صوٗرت چھِ سجدے سہوَس متعلق، سُہ گوٚو، اَسہِ پوٚر یہِ کہِ اگر ہسا کانٛہہ منٛزَس، مےٚ ووٚن تۄہہِ مسلہٕ چھُ سُہ درست، حدیث چھُ سُہ ضعیف، اگر کانٛہہ منٛزَس تھوٚد وۄتھِ، اگر أڑٕے ہن اوس تھوٚد ووٚتھمُت، واپس وَسہِ۔ اگر أڑٕے ہن اوس تھوٚد ووٚتھمُت، واپس وَسہِ۔ مسلہٕ چھُ، یہِ چھُ دوٚیمِس تشہُدس متعلق۔ اگر أڑٕے ہن اوس تھوٚد ووٚتھمُت، واپس وَسہِ۔ اگر پوٗرٕ اوس تھوٚد ووٚتھمُت، تیٚلہِ کرِ پتہٕ سجدے سہو۔ مسلہٕ چھُ، کانٛہہ انسان چھُ، یہِ چھُ برابر چھُ أمِس یاد مےٚ کٔژ رکعت پرِ۔ مثلاً امام چھُ، أمِس چھُ 100% یاد۔ أمۍ پوٚر گۄڈٕنِچ رکعت قل هو اللہ احد، دوٚیمہِ رکعت پوٚر أمۍ قل اعوذ برب الفلق۔ چھِ حظ برابر یاد؟ ترٛیٚیِمہِ رکعت منٛز یُتھُے یہِ تھوٚد ووٚتھ، أمۍ پوٚر ولا الضالین آمین، مگر یتھ منٛز رکوعس منٛز پوٚر أمۍ سبحان ربی الاعلیٰ مثلاً ترٛیٚیہِ لٹہِ۔ اوٚتام پوٚرُن گۄڈٕنِچہِ ژورِ پانٛژِ لٹہِ، دوٚیمہِ پوٚرُن ژورِ لٹہِ، اتھ أکِس پوٚرُن ترٛیٚیہِ لٹہِ۔ یہِ چھِ گٔنٛزراوان رکعت یِتھَے پٲٹھۍ۔ کیٛازِ ترٛیٚیو علاوٕ تہِ چھُنہ جٲیِز سبحان ربی الاعلیٰ۔ یہِ چھِ گٔنٛزراوان أمۍ تھٲو ترتیٖب۔ وۄنۍ چھِ ژوٗرِم رکعت، أمِس چھِ بالکل یاد، یہِ چھِ مےٚ ژوٗرِم رکعت۔ اتھ کوٚر أمۍ کانٛہہ تیُتھ طریٖقہٕ اختیار یُتھ أمِس یاد چھِ، یہِ چھِ ژوٗرِم رکعت۔ مگر منشہٕ رب العالمین سُنٛد، اتحیات چھُ یہِ پران، وۄنۍ پھِرِ ہا یہِ سلام، یہِ ووٚتھ تھوٚد۔ یہِ ووٚتھ تھوٚد۔ اتھ چھُ علماء فرمومُت، اگر یہِ پوٗرٕ تہِ آسہِ کھڑا گوٚمُت، أمِس پزِ واپس بِہُن۔ کیازِ عمداً قصداً پزِ نہٕ أمِس پوٗنٛژِم رکعت پرٕنۍ کینٛہہ۔ عمداً قصداً۔ اگر یہِ تھوٚد پوٗرٕ تہِ آسہِ ووٚتھمُت، یہِ بیٚہہِ واپس، اور یِم لُکھ آسن تِم تہِ بیٚہن، یا تِم آسن اصلاً بِہتھٕے، اگر تِمن یاد اوس، تِم کرن سبحان اللہ، یہِ وۄتھِ تھوٚد، یہِ بیٚہہِ واپس، پتہٕ کرِ سجدے سہو۔ تیٚلہِ چھِ از انشاءاللہ ییٖژہن کٲفی۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔